دکان پٹھ اوسس بت آس اس پن بین اس اس محروم کلوچ تو تک مز آئی اس دکان پہ دکان کور بند گاڑی کر ہینڈل تمی تور وات تھو گراجس مز گاڑی کوز تھو تم چندس چیو چائے کپ چائے چی سہ درو نماز پڑھنے مسجد شریف ہو تمہیں یہ تھی سہ درایا اوتام نبر کن ووت تو ات کرس تھپ تو پتہ گئی ژور پانچ دہ ات مز دوک آ دمہ دہ ووک ات مرخ ملٹنٹ پانچ پتھربل یم زن افغان ملٹنٹ اس کن شک ہے دب سون بچہ کپ کیا آس تو لوگ وی جلسہ چل پہ نہ اخ تلک یہ بیس تلک ویر ناگ زہ لڑکہ تم بچار آمت پوج لڑکہ تم پوسن آمت امپری چھم سیون آر آرک ات کیا نا کھندر کیمپس من تپری پتھربل تپری تم تلک تتس تت تلک گجر زب وچ ون تمو تمن وو تک لوکل انسانو تمو ون کت پاٹی نکم رجہ گنڈت تو پت تم تھمت اکس کوٹس من نبر کر فائرنگ پتہ کر تمو تم دفن تتی پتہ یم سات گورمنٹ تہ آو انڈر پریشر رسا تو دبک ہے کڑھو سا یم تم لاش یم مرچ تک وچ اس پنس بائی سن لاش ژور تون کھا نت کھانا نشان پن کی یت تم غلطی کرمو ظلمت یم سات یمو یم زل یس زن یہ پہچان روز مگر یمو یمو پہ لجمت پہ آرمی وردی وردی دجا گنت کن انسان دج جسم دج گنت دج وردی ات دج جسم تمو جسمے زورمت وردی تھمس نو لج کیس سی بی آئی تہ نیو گوس بہ تہ دفتر مجھ تمو تہ وچ میو رپورٹ نیو میرے زر نفر اس لگ یم زن یت وٹنس تہد نفر بیان نیو تپت آئی تم یور سی بی آئی آئی پانہ آفسرس زو پانچ آئے یور تمو وچ تمو وچ دکاندارن کینچن تمو کور لوکلٹی من معلوم باقی چیز ہو یہ سوری کور معلوم پتہ دیت تمو وہر بیے پن بیان اہس یہ مسا انوسنٹ یت مجھ گورمنٹ ملوث پتہ کور سی بی آئی این آرمی وون دون نسا کرو کورٹ مارچ اس کر پنہ طرف انویسٹیگیشن سوز اس مے یمو کورٹن نا آرمی والو ژی سا نگروٹا مےٚ دوٚپ بہٕ یِم نہٕ نگروٹا کینٛہہ اَسہِ ساروی ژورو پانٛژو نفرو چھِ أسۍ نہ سا یِمو نہٕ کینٛہہ تِکیازِ سٲنِس بَچَس آو نہٕ وٕچھنہٕ سانہِ نٮ۪برٕ کَنۍ کینٛہہ مےٚ کیاہ پَتہ چھُ نگروٹا چھُ مےٚ 3 کِلوٗمیٖٹر اَندَر اَژُن کیمپَس منٛز اَندٕ کَنۍ کیاہ کَرِ مےٚ یہِ لِہاظا بہٕ یِم نہٕ کینٛہہ پَتہٕ آیہِ تِم وُدۍ پور وُدۍ پور نیوٗ تِمو مےٚ نِش بیان پوٗرٕ سورُے یَتھ منٛز تِمو سیوٚد ووٚن مےٚ دوٚپمَ اَہن سا ژٕ چھُو تُہۍ چھُو اِنوسَن تۄہہِ سۭتۍ چھِ آمٕژ زیادتی کرنہٕ تتھ تہِ آو نہٕ کِہینۍ تہٕ یہِ گوٚژھ کم از کم یہِ ایپسپ ہٹُن ییٚتہِ یُتھ زن نہٕ باقین لُکن ہٕنٛدۍ بچہِ اِنوسنٹ بچہِ مرن